اللہ تعالیٰ ہن چھِ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس نفٕظ تھوٚمُت نفسٲنی خٲہِشات تھٲمژٕ. اگر نہٕ صحیح وقتَس پٮ۪ٹھ اِنسانَس نِکاح گژھِ کینٛہہ, یِم خٲہِشات کَنٹرول گژھن کینٛہہ, بدکٲری ہِنٛدۍ تہٕ زِنہٕکۍ دروازٕ گژھن یَلہٕ. بدکٲری, زِنا, غلط تعلقات چھِ وٕنکیٚس اُمتَس منٛز عام. اَتھ گژھِ نہٕ پوسٹر لیکھنہٕ سۭتۍ کِہیٖنۍ یہِ کِتھ کٲٹھۍ رُکہِ. یہِ چھِ سۄ بٮ۪مٲرۍ, اَتھ گژھِ نہٕ پروٹیسٹ کرنہٕ سۭتۍ. اَتھ چھُ اکھ علاج. نبی اکرم صلی اللہ علیہ وسلمو فرمومُت یوٚتام نہٕ سُہ علاج یی اَتھ کرنہٕ, اَتھ اَنہِ نہٕ کِہیٖنۍ. بدکٲری خلاف تہٕ غلط تعلقات یِم وٕنکیٚس جوانن تہٕ جوان کورٮ۪ن منٛز چھِ, اَتھ پٮ۪ٹھ کٔرۍتو تُہۍ کَنہِ پتھراو, اَتھ پٮ۪ٹھ کٔرۍتو تُہۍ پروٹیسٹ, تُہۍ کٔرۍتو بھوٗک ہرتال. یہِ چھُ سُہ دود, یہِ چھُ رُکن وول. خار چھُ ییٚتھۍ منٛز, ییٚمہِ ساتہٕ دود آسہِ دٲدِس چھُ ڈاکٹر دوا ؤنہِ سُہ چھُ استعمال کرُن, پرہیز چھُ کرُن. یوٚتام نہٕ أسۍ ڈاکٹر سُنٛد دوا کھٮ۪مو, پرہیز کرو, بٮ۪مٲرۍ بڑِ. نبی اکرم صلی اللہ علیہ وسلم چھُ اُمتٕکۍ حکیٖم تہٕ ڈاکٹر, تِمو چھُ پرٛٮ۪تھ کُنہِ بٮ۪مارِ تھوٚمُت علاج ؤنِتھ. اگر نہٕ اَسہِ تِمن نُسخن پٮ۪ٹھ تہٕ دوہَس پٮ۪ٹھ عمل کٔر کینٛہہ, یہِ بٮ۪مٲرۍ بڑِ. اَتھ چھُنہٕ پنٛنہِ طور دوا کَڑٕنۍ. نبی صٲب ٲسۍ حکیٖم, وقتی طور چھُ کُنہِ ساتہٕ میڈِکل وول تہٕ علاج کران, وقتی طور چھُ فرق گژھان, مگر میڈِکل وول ہیٚکہِ نہٕ سُہ دود گۄڈو پٮ۪ٹھ ژٔٹِتھ, سُہ چھُ وقتی طور سُہ دود رُکاوان, مگر تمِکۍ گۄڈٕ چھِ آسان أنٛدرَے. اکثر وٕچھِو تُہۍ میڈِکل وٲلۍ چھِ دِوان دوا ترٛٮ۪ن دۄہن ژورن دۄہن خٲطرٕ, تی چھا دِوان؟ ڈاکٹر چھُ تھاوان منٛزٕ رٮ۪تس دوا کورُس. وجہ, میڈِکل وٲلِس چھُ پیی مےٚ چھُ وقتی طور بِزنِس, ڈاکٹرس چھُ پاے بہٕ چھُس ڈاکٹر, مےٚ چھِ اَنٕنۍ گۄڈٕ تانۍ بٮ۪مارِ کٔڑِتھ. وقتی طور اگر وٕنکیٚس کانٛہہ پیٖر صٲب چھُ, بُزرگ چھُ, ؤلی خۄدا چھُ, تِہنٛز مِثال چھِ میڈِکل وٲلۍ. کانٛہہ نُسخہٕ وَنن تِم پنٛنٮ۪ن مُریٖدن, مولوی صٲب وَنن پَنُن کانٛہہ نُسخہٕ گۄنہو نِش نفٕظ کنٹرول کرنہِ نُسخہٕ, مگر وقتی طور رُکِو سا بٮ۪مٲرۍ. یۄس اَتھ بُنیاد چھُ گۄڈٕ ژَٹُن دوا دیُتمُت نبِیَن, سُہ گوٚو نِکاح. سُہ کیٛاہ گوٚو؟ منٛزٕ چھُ یِوان جوان پیٖر صٲبَس نِش, مولوی صٲبَس نِش, ہت حظ مےٚ چھُ نفٕظ گژھان سوار. پیٖر صٲب, مولوی صٲب ؤنۍ أمِس وقتی طور ژٕ کٔرۍ زِ فلٲنۍ ذِکِر, بہتر چھُ, ذِکرِ سۭتۍ چھُ ایمان گژھان تازٕ, ژٕ کر ہُہ ذِکِر, بڑٕ ماز کھیٚزِ نہٕ کینٛہہ, ہُہ کھیٚزِ نہٕ کینٛہہ. یہِ مٲنۍتو تُہۍ میڈِکل شاپ علاجا, وقتی طور رُکہِ. ضروٗری کَتھا, ییٚلہِ لا الہ الا اللہ لا الہ الا اللہ کَرِ, ضروٗری کَتھا, ییٚمہِ ساتہٕ أمِس نفٕظ گوٚو غٲلِب, أمِس گژھِ کَنٹرول. مگر أمِس گژھِ صُبحن راتھ کیُتھ بیٚیہِ نفٕظ شاہ سوار, صُبحن کَرِ کالچَن بیٚیہِ ذِکِر, صُبحن گژھِ بیٚیہِ. بہتر چھُنہ أمِس چھا جڑٕے اَنٕنۍ ژٔٹِتھ؟ بدکٲری, غلط تعلقاتَن, زِنہٕکٮ۪ن خیالَن, بدکٲری ہِنٛدٮ۪ن خیالَن تہٕ تعلقاتَن چھُ اَکھ علاج, سُہ گوٚو نِکاح. سُہ کیٛاہ گوٚو؟